ییٚمۍ زٔمیٖنن چھُ وُچھمُت وقتُک فرعون، یُس فرعون ونان اوس، "انا ربکم الاعلی"، جبرن اوس لُکن ہٕنٛدۍ ڈیکہٕ پانس برونٛہہ کنہِ جُکاوان۔ دپان اوسُکھ، کس چھُ جُکان؟ جُکنس قٲبِل چھُس بہٕ، نعوذ باللہ۔ بہٕ چھُس بادشاہ، بہٕ چھُسو تۄہہِ کھیاوان، بہٕ چھُس تۄہہِ راشن دِوان، بہٕ چھُس تۄہہِ کھٮ۪ن چٮ۪ن دِوان، بہٕ چھُس تۄہہِ لباس دِوان، لہذا مے جُکِو۔ اور یہِ مثال چھُ قرآن مجیدس اندر، یہِ واقعہ چھُ قرآن مجیدس اندر۔ کیازِ؟ تاکہ یِنہٕ والیو بادشاہو منٛز گوٚژھ نہٕ کٲنٛسہِ ذرہ برابر گوٚژھ نہٕ أمِس اندر کِبر و غرور یُن۔ ییٚلہِ أمِس اندر کِبر ہیٚیہِ یُن، یہِ کرِ فرعونس یاد۔ اور أمِس متکبر سُنٛد انجام چھُ بد سے بدتر آسان۔ کوتاہ بدتر؟ یوٗتاہ بدتر انجام شیطان سُنٛد ہوو پروردگارن۔ یوٗتاہ اللہ تعالیٰ ہن پننہِ رحمت نِش دوٗر شیطان کوٚر، کیازِ؟ أمۍ ہوو تکبر۔ اور یِہے باج گٔے کٔمِس؟ فرعونس۔ موسیٰ علیہ الصلوۃ والسلامن سمجھایاو واریاہ، مگر سمجھاونہٕ بعد أمِس اوس موسیٰ علیہ الصلوۃ والسلام، نعوذ باللہ، حقیٖر باسان، فقیٖر باسان، کمزور باسان۔ یہِ اوس دپان، بہٕ چھُس بادشاہ اور موسیٰ علیہ الصلوۃ والسلام سٕنٛز کیٛاہ حیثیت چھِ، نعوذ باللہ۔ حالانکہ جلیل القدر پیغمبر چھُ حضرت موسیٰ علیہ الصلوۃ والسلام۔ اور امہِ پتن ہٲوِتھ دیُت پروردگارن دُنیہکٮ۪ن متکبرن، دُنیہکٮ۪ن بادشاہن کہ اگر ہسا تکبر کوٚرُتھ، یہِ چون ٹھاٹھ باٹھ چھُ روزُن چند روزہ، کینٛژن دۄہن۔ اور پتہٕ کیٛاہ گوٚوُس؟ پتہٕ گوٚو آبس منٛز پھاٹنو پروردگارن۔ تٔتھۍ آبس، ییٚمہِ آبہٕ مٔنٛزۍ وتھ دِژٕن موسیٰ علیہ الصلوۃ والسلامس۔ خۄشک کوٚرُن آب۔ موسیٰ علیہ الصلوۃ والسلام گٔے پار۔ لیوٗکھمُت چھُ مفسرینو، ییٚمہِ ساتہٕ موسیٰ علیہ الصلوۃ والسلامن پننِس قومس ووٚن کہ دوٚپنکھ، فرعون گوٚو آبس، سُہ پھوٚٹ آبس، تٔمۍ سُنٛد سورُے داستان مۄکلیو۔ دپان یِمن باسیو یہِ عجیٖب، یِمن گوٚو سٮ۪ٹھاہ تعجب۔ دوٚپُکھ، فرعون، أمۍ سُنٛد مقام، أمۍ سُنٛد مرتبہٕ، أمۍ سٕنٛز سلطنت، أمۍ سٕنٛز حکوٗمت، اور یِہوٚے پھٹہِ آبس، یِہوٚے گژھِ سمندر مٔنٛزۍ، یِہوٚے گژھِ آبہٕ مٔنٛزۍ۔ یہِ چھُ تعجبس لایق۔ ییٚلہِ ونان کُنہِ ساتہٕ کٲنٛسہِ، دپان چھِس، فلٲنۍ نفر زانہِ نہٕ، اہن حظ بہٕ زانن۔ تٔمِس لوٚگ دب اور سُہ گوٚو تٔتھۍ سۭتۍ۔ انسانس چھُ تعجب گژھان، حظ أمِس لوٚگا دب، پتہٕ درٛاوُس نہ پٔہر تہِ کِہیٖنۍ، پتہٕ درٛاوُس نہ مِنٹ تہِ کِہیٖنۍ، دپان مِنٹ تہِ درٛاوُس۔ گاڑِ بوٚرُکھ، ہسپتال ہیوٚتُکھ واتناوُن، یہِ مۄکلیو وتے۔ أمِس درٛاو نہٕ ہسپتال تام تہِ درٛاوُس نہٕ کِہیٖنۍ۔ یہِ چھُ رب العالمین سُنٛد، سُہ چھُ بے نیاز، سُہ چھُنہٕ کٲنٛسہِ پرٛاران، یہِ بوٚڑ ٲسۍتن یا لۄکُٹ ٲسۍتن۔ ییٚلہِ یِمو تعجب کوٚر، تو اللہ تعالیٰ ہن بنوو عبرتُک نشان فرعونس۔ یۄس تسٕنٛز لاش ٲس، قرآنِ پاکس اندرٕے چھُ، فَالْيَوْمَ نُنَجِّيكَ بِبَدَنِكَ لِتَكُونَ لِمَنْ خَلْفَكَ آيَةً وَإِنَّ كَثِيرًا مِنَ النَّاسِ عَنْ آيَاتِنَا لَغَافِلُونَ۔ کہ واریاہ لُکھ چھِ اللہ تعالیٰ سٕنٛزیو یِمو نِشٲنِیو نِش بے خبر لاگان۔ یعنی وٕچھ وٕچھ، بوٗزۍ بوٗزۍ، یِمن چھُنہٕ باسنٕے کینٛہہ۔ دَپان، نہ حظ، بہٕ چھُس جوان، مےٚ کیٛاہ گژھِ؟ بہٕ چھُس مالدار، مےٚ کۄس آفت یی؟ بہٕ چھُس عہدٕ دار، مےٚ کیٛاہ پرواے چھُ؟ مگر فرعونس متعلق کوٚر اللہ تعالیٰ ہن یہِ فٲصلہٕ کہ یتھ آبس منٛز پھوٚٹ، امی آبن تُج أمۍ سٕنٛز لاش تہٕ نٲیِن کنارس۔ اور یِمن لُکن تعجب گوٚو، یِمو ییٚلہِ پننیو چشمو فرعون سٕنٛز یہِ لاش وٕچھ، یِمن گوٚو یقیٖن۔ یِمن گوٚو موسیٰ علیہ الصلوۃ والسلام سٕنٛز تتھ کتھِ پٮ۪ٹھ یقیٖن کہ واقعی یہِ فرعون کوٚر پروردگارن ہلاک۔ اور ربن کیٛاہ فرمووُس؟ دوٚپنس، چونکہ ژٕ اوسُکھ بوٚڑ متکبر، چونکہ ژےٚ اوسُے زیادے پہن تکبر، اور یُس تکبر ژٕ ہاوان اوسُکھ میٲنِس پیغمبر حضرت موسیٰ علیہ الصلوۃ والسلامس، لہذا ژےٚ گوٚوُے بوٚڑُے پہن سزا۔ چٲنۍ یۄس یہِ باڈی چھِ، چون یُس یہِ جسم چھُ، یہِ تھاوہون أسۍ محفوظ، یہِ بچاوون أسۍ، لتکون لمن خلفک آیہ، تاکہ یِم یِنہٕ وٲلۍ یِن، تِم ییٚلہِ چون یہِ جسم وٕچھن، تِم ییٚلہِ چٲنۍ یہِ حالت وٕچھن، تِم ترٛاوٮ۪ن، اَکہِ طرفہٕ آسٮ۪کھ چٲنِس عہدس کُن نظر، بیٚیہِ طرفہٕ آسن چانہِ یتھ باڈی کُن نظر ترٛاوان۔ ژٕ بنکھ تِہنٛدِ خٲطرٕ عبرتُک پیغام، ژٕ بنکھ یِنہٕ والٮ۪ن ہٕنٛدِ خٲطرٕ عبرتُک نشان۔ لیکن سُہ انسان کوتاہ بیوقوف چھُ، یُس قرآن پاکس اندر یہِ پران چھُ، بلکہ یِم چیٖز پننیو أچھو وٕچھان چھُ، لیکن وٕچھنہٕ بعد، وٕچھنہٕ پتہٕ تہِ چھُنہٕ أمِس گرٛینا پینا گژھان کینٛہہ۔ یِم تہِ متکبر، یہِ اوس بادشاہ، مالدار تہِ ٲسۍ کۭتیاہ، بلکہ أتھۍ زمانس اندر قارون سُنٛد واقعہ مشہوٗر قرآن پاکس اندر، احادیث مبارکن اندر۔ حالانکہ قارونس متعلق چھُ لیوٚکھمُت علماء مفسرینو کہ یہِ اوس حضرت موسیٰ علیہ الصلوۃ والسلام سٕنٛدِس پیٚترٕ سُنٛد لڑکہٕ اور بڑٕ خوش شکیل انسان اوس، خوبصورت انسان اوس، مگر خزان دِتِس، مال دِتُس پروردگارن، مالُک آوُس تکبر۔ مالدار کوتاہ اوس؟ واریاہ لُکھ ٲسۍ یِکوَٹہٕ جمع گٔژھِتھ اَہنٛدٮ۪ن خزانن ہٕنٛز کۄنٛزٕ بارِ تُلان۔ چونکہ یہِ چھُ واریاہ برٛونٛہہ زمانٕچ یِہٕنٛز یہِ خبر، لہذا أزکِس زمانس منٛز گژھِ نہٕ یہِ تعجب کٲنٛسہِ گژھُن۔ واریاہ لُکھ جمع گٔژھِتھ ٲسۍ پھیٚکٮ۪ن پٮ۪ٹھ یا کھچرن پٮ۪ٹھ أمۍ سٕنٛزن، یِہٕنٛزِ خزانن ہٕنٛز کۄنٛزٕ تُلان۔ اور یہِ گوٚو کۄنٛزن ہُنٛد بار تہٕ خزانہٕ کۭتیاہ آسہِ ہن۔ انداز لگاوو کہ یہِ حظ یہِ خزانہٕ کۭتیاہ آسہِ ہن۔ لیکن یِہوٚے تکبر آوُس، یِہوٚے گُمنڈ گوٚس۔ دوٚپُن، مےٚ چھُ مال، اگر مےٚ کانٛہہ یہِ حظ یہِ آفت یی، بہٕ ہٮ۪کہٕ پننہِ مالہٕ سۭتۍ پنُن پان بچٲوِتھ۔ اور موسیٰ علیہ الصلوۃ والسلامس لوٚگ مذاق کرنہِ۔ موسیٰ علیہ الصلوۃ والسلامس مذاقٕے ہوت نہٕ کینٛہہ، بلکہ تہمت لٲجِن۔ وقت کِس پیغمبرس تہمت لاگٕنۍ، بہتان لاگُن، الزام لاگُن، یہِ کتہِ گژھِ پروردگارس برداشت؟ تو لہذا عبرتُک موت دِتُس پروردگارن، عبرتُک نشان بنوو پروردگارن، تاکہ یِنہٕ والیو منٛز ما آسہِ کانٛہہ مالدار۔ دی ما کٲنٛسہِ مال؟ حالانکہ اتھ فرمو قرآن پاکن کہ یہِ چھِ آزمٲیش۔ کینٛژن چھُ رب العالمین دِوان اور یِمن چھِ دِنس منٛز آزمٲیش۔ کٲنٛسہِ چھُ نِوان، کمٕے پہم چھُس دِوان، أمِس چھِ اتھ منٛز آزمٲیش۔ فَأَمَّا الْإِنسَانُ إِذَا مَا ابْتَلَاهُ فَأَكْرَمَهُ وَنَعَّمَهُ فَيَقُولُ رَبِّي أَكْرَمَنِ۔ یہِ چھُ اللہ تعالیٰ دۄشوٕنی صوٗرتن منٛز، مالدار آسہِ، مال دٲری منٛز چھُس آزماوان، غریٖب آسہِ، فقیٖر آسہِ، اتھ فقرس منٛز چھُس آزماوان پروردگار۔ أمِس ییٚلہِ امہِ مالُک تکبر آو، اور موسیٰ علیہ الصلوۃ والسلام تہِ آوُس نہٕ اتھے، یہِ آوُس نہٕ بوزنٕے، یہِ ما چھُ پیغمبر، یہِ ما چھُ اللہ تعالیٰ سُنٛد پیغمبر، اور أمِس متعلق، أمِس سۭتۍ یِم حرکات کرنہِ، اللہ تعالیٰ ہن کوٚر ذلیل۔ کوتاہ ذلیل کوٚرُن؟ قرآن پاکن فرمو، فَخَسَفْنَا بِهِ وَبِدَارِهِ الْأَرْضَ۔ اکھ گوٚو یہِ، یہِ ٹھوس زٔمیٖنس منٛز پروردگارن قارون۔ قارونٕے ہوت نہٕ کینٛہہ، أمۍ سٕنٛدۍ تِم مکان ہیٚتھ وولُن زٔمیٖنس۔ کٲنٛسہِ بِہِتن یا مت بِہِتنس۔ کانٛہہ ژھانٛڈِ دٔلیٖل، کانٛہہ ژھانٛڈِ وۄنۍ لاجِک، لیکن یہِ چھُ قرآن۔ اتہِ چھِ عقل، عقلہِ چھُ اتہِ چھُٹی۔ یہِ ژےٚ سمجھ یی تلے یا مت یی، یہِ چھُ مانُن۔ کیازِ ذلك الكتاب لا ريب فيه۔ اتہِ ییٚمۍ شک کوٚر، بس یہِ تہِ یِمنٕے سۭتۍ۔ اتہِ کیٛاہ چھُ قرآن پاکن فرمو کہ قارون اور تٔمۍ سٕنٛدِ مکان ہیٚتھ سۭتۍ یہِ وول زٔمیٖنس منٛز پروردگارن۔ اسہِ چھُ مانُن۔ کیازِ وولُن؟ أمِس آو تکبر، أمِس آو غروٗر، أمِس اندر آو گُمنڈ۔ اور یِمن انسانن گُمنڈ چھُ یِوان، ساروی کھۄتہٕ بٔڑ علامت چھِ یہِ کہ یہِ چھُ حقس کران انکار۔ اور بیاکھ علامت چھِ کہ یہِ چھُ باقین وٕچھان حقیٖر نظرو۔ اگر امیر دعوت کرٮ۪س، توٚت لارِ برونٛہہ۔ اگر غریٖبن دعوت کٔر، دپہِ ہے کوٚت گژھو شِکس لد سُم۔ اگر امیرس کانٛہہ گُزریو، ہاں، أمِس چھُ گژھان ژورو ژورو زنٛگو، أمِس چھُ گژھان ہاورو ہاورو۔ گرِکٮ۪ن شُرٮ۪ن تام ونان، أمِس چھُ ووتمُت تعزیت، أمِس چھُ گرس منٛز بٮ۪مار، فلانیا ژٕ تہِ گٔژھ، فلانیا ژٕ تہِ گٔژھ، گرٕ واجنہِ ونان ژٕ تہِ گٔژھ۔ اگر غریٖبس کانٛہہ گُزرِ، کیٛاہ یہِ چھُنہ تکبر؟ اگر أمِس گُزریو، أمِس چھُ خاندارس تہِ گژھان مُشکِل گژھُن۔ أمِس چھُ خاندارس تہِ گژھان مُشکِل گژھُن۔ کیازِ؟ ہۄتہِ چھُس پتہ، اتہِ میلہِ کینٛہہ۔ بہٕ چھُس نا پانہٕ کیٛاہ تام بلاے، لہذا پزِ مےٚ یِمنٕے جاین گژھُن۔ اگر بہٕ کمزور آسہٕ ہا، بہٕ گژھٕ ہا کمزورس تہِ برونٛہہ کُن۔ توے چھُ پتہٕ کمزور۔ اگر کٲنٛسہِ بٔڑِس انسانس، بادشاہ آسہِ، وزیٖر آسہِ، کینٛہہ آسہِ، اگر أمِس کینٛہہ گژھان، أمِس چھِ سٲری لاران۔ أڑۍ ژوٗرِ ژوٗرِ گژھان، ژوٗرِ ژھیٚپۍ گژھان۔ اگر غریٖب بِچور ہمسایہِ آسٮ۪س، کیٛاہ یہِ چھا اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ؟ نہ، یہِ چھُ تکبر، یہِ چھُ ہاو باو، یہِ چھُ ٹھاٹھ باٹھ، یہِ چھُ پنٕنۍ عظمت۔ یہِ چھُ پنٕنۍ عظمت لُکن ہاوان۔ مگر بیان کوٚر رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، ذرہ برابر، ذرہ برابر یس کبر و غرور، أمۍ ٲسۍ تن زندگی، شیطانن ٲس نہٕ کم عمل کٔرمٕژ، شیطانن ٲس نہٕ کم عبادت کٔرمٕژ، تٔمۍ اوس نہٕ پنُن ڈیکہٕ کم گوٚشمُت سجدٕ کٔرۍ کٔرۍ کینٛہہ۔ اور شیطان سٕنٛز عمر، فرشتن ہٕنٛز عمر، سۄ چھِ آسان بے انتہا۔ انسان سٕنٛز عمر چھِ محدوٗد۔ 40 ؤرین، 10 ؤرین، 20 ؤرین نماز پرن وول، أمِس باسان بہٕ چھُس بنیوس جنتُک حقدار۔ پننِس دِلس چھُ سام ہیوٚن۔ اگر میٲنِس دِلس منٛز ذرہ برابر کبر و غرور اوس، یِم نماز تہِ لایس بُتھِس پروردگار، صدقہٕ خٲرات لایس بُتھِس پروردگار، روزدٲری، حج کرُن، یِمن عملن چھُنہٕ کٕہٕنۍ پاور واللہ۔ اگر أمِس ذرہ برابر، بٔڑ کٔنۍ نہٕ کینٛہہ، ذرہ برابر، خشخاش دانس برابر اگر تکبر اوسُس، کیازِ؟ یہِ چھُ شیطان سٕنٛز خصلت۔ انسان سُنٛد صفت چھُ یہِ کہِ یہِ بنوو میٚژِ پروردگارن۔ یہِ کتھ ترٛایہِ بڑِ بڑِ یہِ حظ یہِ قدم، یہِ کتھ کڑِ سیٖنہٕ نٮ۪بر؟ پننہِ جوٲنی ہُنٛد اگر تکبر آس، کیٛاہ مسلہٕ چھُ؟ پروردگارس چھا ژھانڈُن؟ گرِ کھوٚت بایکہِ ییٚتہِ پٮ۪ٹھ ہوٚتام درٛاو۔ تکبرچہِ چھِ واریاہ علامت۔ بعض دفعہ چھُ موٹر سائیکلس پٮ۪ٹھ نفر، یہِ چھُ وتہِ پکوٕنِس یوٗت کھوژناوان کہِ اگر نہٕ ہٮ۪س کرِ ٹاس دِیَس۔ گاڑِ وول چھُ سٹیرنگ پٮ۪ٹھ، بٔڑ پہم گٲڑۍ چھِس، امہِ آیہِ چھُ، امہِ انداز چھُ چلاوان کہِ اگر نہٕ پکن وول ہٮ۪س کرِ، اگر سائیکلس پٮ۪ٹھ نفر اوس، اگر نہٕ ہٮ۪س کرِ، ژھپھ دِیَس پانس سۭتۍ۔ یہِ چھُ کبر و غرور، یہِ چھُ تکبر، یہِ چھُ علامت۔ یعنی مےٚ چھُ بٔڑ پہم گٲڑۍ، ژٕ چھُکھ ہگرس پٮ۪ٹھ سوار۔ مےٚ چھُ بٔڑ پہم گٲڑۍ، ژٕ چھُکھ سائیکلس پٮ۪ٹھ سوار۔ مےٚ چھِ ٹاٹا سفاری، ژےٚ چھُے یہِ حظ یہِ پھُٹمُت کباڑ موٹر سایکل۔ تھاو اَندَس کُن۔ وَنان تہِ حظ کُنہِ ساتہٕ، دَپان چھِس، ہے، تھاو یہِ کباڑ اَندٕ کُن۔ کیٛاہ اللہ تعالیٰ ہَس نِش چھا یہِ کانٛہہ مسلہٕ؟ گرِ نیرِ، کِہیٖنۍ واتہِ نہٕ شام، یہِ حظ یہِ شام تہِ واتہِ، گرٕ واتہِ نہٕ کِہیٖنۍ۔ گرٕ واتہِ نہٕ کِہیٖنۍ، قبرستان واتنایس پروردگار، اگر ذرہ برابر تکبر آوُس۔ اگر ذرہ برابر تکبر آوُس، تتہِ چھُ فرعون سٕنٛز سلطنت تہِ توٗرۍ گژھان، قارون سُنٛد مال تہِ توٗرۍ گژھان۔ اور یہِ تکبر کریاو ابو لہبن۔ کیازِ؟ ساروی کھۄتہٕ برونٛہہ کوٚرُن حقس انکار، اور تتھ حقس یُس حق بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، ساروی کھۄتہٕ برونٛہہ کوٚرُن تکبر۔ اور أمۍ سُنٛد انجام کیٛاہ اوس؟ آمُت چھُ کتابن اندر، اللہ تعالیٰ ہن ترٲوٕس تِژھ بٮ۪مٲرۍ، تتھ بٮ۪مارِ منٛز ترٲوٕن، حالانکہ یہِ تہِ اوس خوٗبصوٗرت، یہِ تہِ اوس جوان۔ ما اغنى عنه ماله وما كسب۔ یہِ آیت مبارکہ چھِ دلالت کران کہ یہِ تہِ اوس مالدار۔ کیازِ قرآن پاکن فرمو، نہ لوٚگُس مالٕے کُنہِ، نہ لوٚگُس بیٚیہِ کانٛہہ چیٖزٕے بکار، یعنی مالدار اوس، خوٗبصوٗرت اوس، اولاد وول اوس، مگر کِہیٖنۍ لوٚگُس نہٕ بکار، بٮ۪مٲرۍ ترٲوٕس پروردگارن۔ پتہٕ پیٚیہِ حبشہِ پٮ۪ٹھ اَنٕنۍ لوٗکھ۔ کمہِ خٲطرٕ؟ یِہِنٛدیو نیٚچویو ووٚن، سون مول کٔرِہون وۄنۍ دفن، کیازِ بٮ۪مٲری ٲس تِژھ کہِ اگر ٹچ کرٕہا، یہِ بٮ۪مٲرۍ ٲس حملہٕ کران۔ یعنی یہِ بٮ۪مٲرۍ ٲس بیٚین لاران، لہذا پننیو اولادو تہِ کوٚر نہٕ گوارٕ پننِس مٲلِس تھپھ کرنس۔ دفن کرنٕچ، قبر کھننُک چھُنہٕ سوالٕے۔ پتہٕ أنِکھ حبشِکۍ، یِمو کۄس تام ترغیب کٔر اور پتہٕ تھووُکھ دیوارو سۭتۍ دوٗرِ دوٗرِ، لایہس واریاہ کنہِ اور یِمنٕے کنٮ۪ن تل یہِ حظ یہِ دبیو ابو لہب اور یِتھے یِہوٚے بنٲوہس دفنٕچ شکل۔ تکبر چھا برداشت پروردگارس؟ غرور تہٕ گُمنڈ چھا برداشت پروردگارس؟ یہِ چھُنہٕ۔ نہ حظ، اتھ چھُ انِشل سٹیج۔ ییٚلہِ کٔنۍ چھس آسان، یہِ چھُ وۄنۍ لۄکٹُے پہم، مگر اتھ چھنہٕ لۄکٕٹ بٔڑ چلان۔ اگر ذرہ برابر اوسُے اشارن منٛز، اگر یہِ پوینٹن منٛز تہِ تکبر اوس، سٲرٕے عبادت چھے کۄلہِ گژھان۔ ژےٚ گژھی نیستی آسٕنۍ، ژےٚ گژھی تواضع آسُن، ژےٚ گژھی نرمی آسٕنۍ۔ بلکہ بعض دفعہ انسان عبادتس منٛز تہِ تکبر کران، عمل کرنس منٛز حظ، عمل کرنس منٛز تکبر کران۔ تکبر چھُنہٕ عمل کرنس منٛز تہِ برداشت پروردگارس کینٛہہ۔ کہ کانٛہہ انسان ونہِ ہے، دپے، بہٕ چھُس عٲلم، بہٕ چھُس عٲبد، یہِ چھُنہٕ کِہیٖنۍ۔ یہِ چھُنہٕ کِہیٖنۍ۔ اور پننِس پانس دی واریاہ تھوٚد درجہٕ۔ نہ، أمِس گژھِ درد، یہِ گژھِ دپُن، چھَنہٕ پتہ میون خٲتمہٕ کتھ پٮ۪ٹھ کرِ پروردگار۔ بہٕ چھُس وٕنکٮ۪ن نماز چھُس پران، تلاوت چھُس کران، ذکر و اذکار تہِ چھُس کران، مگر چھا پتہ أتھۍ پٮ۪ٹھ تھٲے ما قائم و دائم پروردگار؟ مےٚ چھا پتہ مرنہٕ وِزِ تہِ پھورِ ما کلمہٕ کِنہٕ نہ؟ لہذا چھُ ہر أکِس، ہر انسانس پننِس پانس محاسبہٕ کرُن اور ہر کُنہِ چیٖزس متعلق۔ جوانس سونٛچُن، مےٚ ما جوٲنی ہُنٛد کِبر آمُت؟ اگر جوٲنی ہُنٛد کِبر آو، اتھ جوٲنی، اتھ چھنہٕ بقا کینٛہہ۔ یہِ جوان، أمۍ سٕنٛز جوٲنی دَرِ نہٕ زیادس کالس۔ تٔمِس مالس، تتھ مالدار سٕنٛدِس تتھ مالس چھنہٕ زیادٕ پایدٲری کینٛہہ۔ اگر تکبر اوسُس، تتھ کُرسی چھنہٕ زیادٕ پایدٲری، تس بادشاہس چھنہٕ زیادٕ کالس چھُنہٕ روزُن کینٛہہ، اگر ذرہ برابر تکبر اوسُس۔ ییٚمۍ زٔمیٖنن، ییٚمۍ آسمانن چھِ کۭتیاہ بادشاہ، کالٕکۍ بادشاہ اور صبحٕکۍ فقیٖر۔ کالُک مالدار صُبحن اتھٕ دارنس، کالُک جوان اور صُبحن دربستر، کالُک عٲلِم اور صُبحن یِہوٚے عٲلِم کیٛاہ؟ یہِ اوس قرآنِ پاکُک حٲفظ۔ قرآنِ پاکٕچ اکھ اکھ آیت مٔشرٲوٕس پروردگارن۔ وقت چھُ مختصر، ورنہ چھِ کۭتیاہ واقعات۔ أکِس صاحبس متعلق چھُ سُہ ونان پانے، مےٚ آو تھوڑا تکبر۔ عٲلِم اوس، عٲبِد اوس، پیٖر اوس، مُرشِد اوس۔ ییٚلہِ تکبر آوُس، دپان خنزیٖر رچھنووُس پروردگار۔ ییٚمہِ آسہٕ سۭتۍ خطبہٕ اوس دِوان، ییٚمہِ آسہٕ سۭتۍ خطبہٕ دِوان اوسُس، دپان اَمی آسہٕ سۭتۍ اوس خنزیٖرن پتہٕ رچھان۔ تکبر چھُنہٕ عٲبِد سُنٛد، عٲلِم سُنٛد تہِ برداشت پروردگارس۔ مالدار سُنٛد نے چھُ کتھٕے، جوان سُنٛد نے چھُ سوالٕے۔ اور یتھ زمانس اندر قرآن پاکٕکۍ واقعات گٔے ٲسۍتھٕے، اور پننیو أچھو کۭتیاہ انسان، کۭتیاہ مالدار، کۭتیاہ بادشاہ، کۭتیاہ جوان، کۭژاہ کورِ، کۭتیاہ لڑکہٕ، یِمن دپان نا سُہ اوس جوانہِ رٲیِل اوس۔ تہنٛزِ جوٲنی ہُنٛد اوس نہٕ، تتھ ٲس نہٕ مثالٕے، تہنٛزِ خوٗبصوٗرتی اوس نہٕ جوڑے۔ ادٕ پتہٕ کیٛاہ گوٚوس؟ دپان اشارن منٛز کوٚڑُس زُو پروردگارن۔ پروردگارس نِش چھُنہٕ یِمن مخلوق اندرٕ کُنہِ چیٖزٕچ، تس نِش چھنہٕ کانٛہہ حیثیت، ییٚمۍ پوٗرٕ دُنیاہٕچ نہٕ کِہیٖنۍ۔ اکہِ مُزکُک چھُنہٕ سوالٕے، أکِس انسان سٕنٛز چھنہٕ کتھٕے۔ اوے گژھِ انسانس گژھِ ندامت آسٕنۍ، انسانس گژھِ ندامت آسٕنۍ، پننٮ۪ن سجدن منٛز تہِ گژھِ ندامت آسٕنۍ۔ یہِ گژھِ مسجد یُن بحیثیتِ نٲدِم، شرمندٕ گژھِ آسُن۔ أمِس گژھِ نہٕ کِبر و غروٗر آسُن کینٛہہ کہِ بہٕ حظ چھُس برٛونٛہمِس صفس بیٚہن وول، بہٕ حظ چھُس بانگ پرن وول، بہٕ حظ چھُس واز پرن وول، بہٕ حظ چھُس امامت کرن وول، ہاں، بہٕ حظ چھُس مسجدِ ہُنٛد متولی۔ خبر 20، 30 ؤرین عبادت کٔرِتھ تہِ چھیا کانٛہہ عبادتھا اکہِ دۄہٕچ تہِ قبوٗل کٔرمٕژ پروردگارن؟ اتھ چیٖزس چھُ سام ہیوٚن۔